ییٚتہِ چھُ اکھ مکتب اَسہِ کٔشیٖرِ منٛز، مکتب امام حسن مجتبیٰ علیہ السلام۔ یِمو چھِ واریاہ کٲم کٔرمٕژ، بہتریٖن کٲم چھِ یِم کران، بہتریٖن کِتاب چھِ یِم شایع کران، یِم ییٚتہِ ضروٗرت چھِ أزکِس زمانس منٛز سانٮ۪ن جوانن، نوجوانن، سانٮ۪ن سٹوڈنٹن، بُزرگن یِم کِتابہٕ ضروٗرت چھِ، یِم چھِ بہتریٖن کِتابہٕ کران۔ تہٕ نٔو یُس یِہٕنٛز پبلِکیشن چھُ، سُہ چھُ تصفیہ ما بین شیعہ و سنی۔ یہِ چھُ دراصل سعودی عربٕکۍ أکۍ بٔڑۍ عٲلمن لیٚچھمٕژ، ییٚمِس ناو اوس شیخ علی آل یاسین۔ اَتھ چھُ ترجمہٕ آمُت اردو پٲٹھۍ کرنہٕ۔ یہِ آسہِ وٕنکیٚنس نیٚبرٕ کنہِ تہِ، شاید چھےٚ دٔستیاب نیٚبرٕ کنٮ۪تھ، ایویلیبل چھو نیٚبرٕ کنٮ۪تھ۔ اَتھ چھُ قۭمتھ 300 رۄپیہِ کِنہٕ 400 رۄپیہِ چھُس ییٚتٮ۪تھ لیٚکھِتھ۔ تہٕ ییٚمِس ضروٗرت آسہِ، نیرِ، ہیٚیہِ حتماً۔ یِم چھِ بہتریٖن خدمت کران۔ تہٕ یَتھ کِتابہِ ہُنٛد اہم مقصد یُس چھُنہ، سُہ چھُ کینٛژن خاص ٹاپِکن پٮ۪ٹھ یِمو روشنی ترٲومٕژ۔ گۄڈٕنیُک چھُ یہِ زِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز یہِ حدیث چھِ سٲری مانان، مےٚ پتہٕ ہسا آسن 12 خلیفہٕ۔ مےٚ پتہٕ آسن 12 خلیفہٕ، چھِ سٲری مانان۔ وۄنۍ گوٚو، فرق چھِ یہِ زِ کم چھِ 12 خلیفہٕ۔ تہٕ یتھ کِتابہِ منٛز چھُ گۄڈٕنیتھٕے أتھۍ سوالس پٮ۪ٹھ تحقیق آمُت کرنہٕ، أتھۍ حدیثس پٮ۪ٹھ تحقیق آمُت کرنہٕ، یِم 12 خلیفہٕ کم چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ۔ اگرے وۄنۍ کٲنٛسہِ خلیفہٕ سٕنٛدِس خلافتس پٮ۪ٹھ کانٛہہ دلیل آیہِ قٲیِم کرنہٕ، تمہِ دلیلہِ ہُنٛد تہِ چھُ ییٚتٮ۪تھ آمٕژ پوٗرٕ پٲٹھۍ بحث کرنہٕ۔ رسول خدا صلی اللہ علیہ وآلہ وسلمن فرمو، بہٕ ہسا چھُس تۄہہِ درمیان قرآن تراوان، اہل بیت تراوان۔ اڑیو مسلمانو روٚٹ قرآن، مگر اہل بیت رٔٹِکھ نہٕ۔ یتھ ترٛیٚیِم سوال چھُ آمُت اتھ منٛز یِہوٚے وٕچھنہٕ زِ اڑیو کیازِ روٚٹ نہٕ اہل بیتن ہُنٛد دامن؟ تہٕ وۄنۍ اگرے مذاہب بھلے الگ الگ بنٲیِکھ، تِم مذہب کم چھِ، تِم مذاہب اربعہ کم چھِ، مذہب جعفریس کیٛاہ چھُ تِمن سۭتۍ ڈِفرنس، سُہ چھُ آمُت یتھ منٛز ژوٗرمِس چیٖزس منٛز وننہٕ۔ تہٕ یہِ تہِ چھُ آمُت وننہٕ زِ یتھ زمانس منٛز، موجودٕ زمانس منٛز یۄس اَسہِ بٔڑ مُشکِل چھِ، اَسہِ چھُ سمجھُن کُس چھُ وقتُک امام۔ تِکیازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد چھُ واضح ارشاد، یہِ چھُ شیعہ تہِ مانان، سُنی تہِ مانان، یُس موٗد مگر أمۍ پرزنوو نہٕ پننہِ وقتُک امام، یہِ ہسا موٗد جاہلیتُک موت۔ تہٕ یتھ زمانس منٛز، موجودٕ زمانس منٛز مسلمانن ہُنٛد امام کُس گژھِ آسُن، تٔمۍ سٕنٛز کیٛاہ خصوٗصیت گژھِ آسٕنۍ، تٔمۍ سٕنٛز کیٛاہ صفات گژھن آسٕنۍ، سُہ کِتھ پٲٹھۍ پرزناوو، یتھ کِتابہِ منٛز چھُ تمیُک تہِ سوالُک جواب آمُت دِنہٕ۔ تہٕ اہم سوال یُس چھُ، سُہ چھُ اتھ ٲخری سوال۔ ستھ سوال چھِ کُل اتھ منٛز، ستھ موضوع چھِ، مگر اتھ چھِ پتہٕ فرعی موضوع واریاہ نیران۔ تہٕ سٔتِم موضوع چھُ بڑٕ بہتر موضوع، بڑٕ ضروٗری موضوع أزکِس زمانس منٛز، سُہ گوٚو فرقہ ناجیہ کُس چھُ۔ پیغمبرن اکرم صلی اللہ علیہ وآلہ وسلمن فرمو، میٲنِس قومس منٛز نیرن 72 فرقہٕ، 73 فرقہٕ، مگر تِمن فرقن منٛز آسہِ فقط اکھ نجات۔ سُہ نجاتُک فرقہٕ کُس چھُ؟ یتھ کِتابہِ منٛز چھُ آمُت تی واضح کرنہٕ، فرقہ ناجیہ کُس چھُ، نجات رٹن وول کُس چھُ تہٕ تٔمۍ سٕنٛز خصوٗصیات کیٛاہ گژھن۔ انشاءاللہ اکھ آسہِ یہِ، تُہۍ پٔرِو تہِ، بیٚیہِ گژھِ یِمن مدد تہِ۔ انشاءاللہ یہِ سٲری کٔرۍزیو تُہۍ حٲصِل۔ وما علینا الا البلاغ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔